اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ گیان اُپدیشس منٛز چھُ از اسہِ ستمہِ ادھیایہِ ہُنٛد ٲٹھِم شلوک پرُن۔ ستمہِ ادھیایہِ ہُنٛد ٲٹھِم شلوکس سۭتۍ سۭتۍ پرو أسۍ نٔوِم شلوک تہِ۔ یِم چھِ سۭتۍ سۭتی دۄنوَے سمبنٛدِت۔ گوٚو، ٲٹھِم تہٕ نٔوِم پرو أسۍ از شلوک۔ گۄڈٕنٮ۪تھ پرو أسۍ ٲٹھِم، پتہٕ پرو أسۍ نٔوِم۔ یتھ منٛز تہِ چھُ بھگوانن پنٕنۍ ویاپکتا ورنن کٔرمٕژ کہِ بہٕ چھُس پرٛٮ۪تھ کُنہِ منٛز اوت پروت۔ مت کٔرِتو زایہِ لۄکچارے، دٔیناوتارِ ییٚمہِ سنسارے۔ زٮ۪نہٕ مرنُک کٔرِو کینٛہہ چارے، دٔیناوتارِ ییٚمہِ سنسارے۔ یہِ چھِ زیٖوَس چیتاونی کہِ مہ کر ضایع پنُن سمے۔ ژٕ یتھ عمرِ منٛز چھُکھ، ییٚتنس چھُکھ، لۄکچارٕ پٮ۪ٹھے گٔژھ تھاوٕنۍ بھگوانس سۭتۍ زان پہچان۔ یہِ سمے گوٚژھ نہٕ گژھُن ضایع، کیازِ دٔیناوٕے تارِ ییٚمہِ سنسارٕ منٛز۔ اور أتھۍ سموادس منٛز چھُ اسہِ از شریمد بھگوت گیتا جی ہُنٛد ٲٹھِم تہٕ نٔوِم پرُن۔ تُہۍ تہِ کٔڑِو ٲٹھِم شلوک ستمہِ ادھیایہِ ہُنٛد۔ رسوہمپسُ کونتیہ پربھاسمی ششی سوریو۔ پرنوا سرو ویدیشُ شبداکھے پورشم نشُ۔ رسوہمپسُ کونتیہ پربھاسمی ششی سوریو۔ پرنوا سرو ویدیشُ شبداکھے پورشم نشُ۔ یہِ چھُ ٲٹھِم شلوک۔ امیُک ارتھ چھُ کہِ ہے ارجُن، بہٕ چھُس جلس منٛز رس، پٲنِس منٛز۔ ژٔنٛدرمس تہٕ سوٗریَس منٛز چھُس بہٕ پرکاش۔ سمپوٗرن ویدن منٛز چھُس بہٕ اومکار۔ آکاشس منٛز چھُس بہٕ شبد تہٕ پُرشن منٛز چھُس بہٕ پُرش تتو۔ یہِ چھُ امیُک ارتھ۔ یُس تتو ییٚمیُک آدھار آسہِ، یُس یتھ منٛز ویاپت آسہِ، سُے چھُ تمیُک جیٖون تہٕ سوروٗپ تہِ۔ سُے چھُ تمیُک جیٖون تہِ تہٕ سوروٗپ تہِ۔ تٔتھۍ چھِ تمیُک سار ونان۔ تمی انُسار چھُ بھگوان تہِ ونان کہِ ہے ارجُن، جلُک سار چھُ رس تتو۔ سُہ چھُس بٕے۔ ژٔنٛدرم تہٕ سوٗریُک سار چھُ پرکاش تتو۔ سُہ تہِ چھُس بٕے۔ سمست ویدن ہُنٛد سار چھُ پرنو تتو، اومکار، سُہ تہِ چھُس بٕے۔ تہٕ آکاشُک سار شبد تتو، سُہ تہِ چھُس بٕے۔ پُرشن ہُنٛد پورشو تتو، سُہ تہِ چھُس بٕے۔ گوٚو، اتھ منٛز چھُ بھگوان ونان، رسوہم اپسو کونتیہ۔ ہے کُنتی پُتر ارجُن، جلن منٛز چھُس بہٕ رس۔ یِم چھِ پانٛژھ تتو، پرتھوی، جل، تیج، وایو تہٕ آکاش۔ پنچ تتو۔ یِمن پانٛژن ستھوٗل پنچ مہابھوٗتن ہُنٛد کارنٕے چھُ یِہُنٛد گنٛد، رس، روٗپ، سپرش تہٕ شبد۔ یِم چھِ پانٛژھ تنماترایہِ ہٕنٛزٕ۔ پرتھوی ہُنٛد چھُ الگ، جلُک چھُ الگ، تیج چھُ الگ، وایو چھُ الگ تہٕ آکاشُک چھُ الگ۔ پانٛژھ تنماترا یِم زَن چھِ اَمہِ چہِ پانچ بھوتِک، یِمَن ہٕنٛز پانٛژھ تنماترا یِم چھِ۔ اِندرِیَن تہٕ انتہ کرنٕچ وِشے چھِنہٕ یِم۔ اور بھگوان چھُ وَنان، جلس منٛز چھُس بہٕ رس۔ جلُک رس یُس چھُ، یہِ چھُ تنماترایہِ سۭتی پٲدٕ گژھان۔ رس چھُ تنماترایہِ منٛزٕے روزان تہِ، تنماترایہِ منٛزٕے لیٖن تہِ گژھان۔ اگر جلہٕ منٛزٕ رس کڑو، تٔری یۄس زن چھِ جلٕچ، سُہ کڑو نٮ۪بر تہٕ جل تتو روٗد نہٕ تیٚلہِ کِہیٖنۍ، تیٚلہِ کتہِ روٗد سُہ جل تتو؟ یِتھے کٔنۍ چھُ رسٕے چھُ جل روٗپس منٛز تہٕ سُہ رس چھُس بٕے۔ جلس منٛز یۄس نمی چھِ، پانیُک یُس سار تتو چھُ، سُہ چھُس بٕے۔ گوٚو، یُس تتو ییٚمیُک آدھار چھُ، سُہ چھُ تٔمۍ سُنٛد جیٖون سار سوروٗپ۔ یِتھ کٔنۍ زَن پٲنِس منٛز مچھلی چھِ، گاڈ چھِ۔ تٔمِس چھُ آدھار یِہوٚے جل، سار تہِ چھُس یِہوٚے جل۔ یِہوٚے چھُ تٔمۍ سُنٛد سوروٗپ تہِ، جیٖونُک سوروٗپ تہِ۔ سۄ چھِ روزان تیٚلہِ زِندٕ، ییٚلہِ اَتھ پٲنِس منٛز آسہِ۔ اگر پانہِ منٛز نٮ۪بر کڑہون تہٕ سۄ مَرِ تیٚلہِ۔ لہذا چھُ پرٛٮ۪تھ کُنیُک آدھار سار تتو۔ یِتھ کٔنۍ تٔمِس چھُ آدھار جل، یِتھے کٔنۍ چھُ بھگوان وَنان، پرٛٮ۪تھ کُنہِ پنچ تتون چھُ آدھار پنُن پنُن۔ اور جل روٗپس منٛز یُس رس چھُ اَتھ، تٔری چھِ اَتھ، نمی چھِ اَتھ، ییٚمہِ کِنۍ اَتھ جل ناو چھُ، سُہ رس یُس سار چھُ، سُے چھُس بہٕ۔ سُہ گژھِ مےٚ زانُن، سُہ رس چھُس بٕے۔ پربھاسمی ششی سوٗریو۔ پربھاسمی ششی سوٗریو۔ پربھا گٔے پرکاش، اسمی گوٚو چھُس بہٕ۔ ششی سوٗریہ گوٚو چندرما، ششی گوٚو چندرما، سوٗریہ گوٚو سوٗریہ نارایَن۔ گوٚو سوٗریہ نارایَنَس تہٕ چندرماہَس منٛز یُس پرکاش چھُ، سُے چھُس بٕے۔ چندرما تہٕ سوٗریَس منٛز اکھ وِلکشن شکتی یۄس تتھ منٛز چھِ، پربھا چھِ، سُہ چھُ میونُے سوروٗپ۔ یِمن تنماتراین اتھ منٛز چھِ پرٛٮ۪تھ کُنہِ روٗپ تنماترایہِ منٛز زٕ شکتی، اکھ چھِ پرکاشِکا، بیٛاکھ چھِ یعنی سۄ گٔے پرکاش کرن واجِنۍ۔ بیٛاکھ چھِ داہِکا شکتی، سۄ گوٚو زالن واجِنۍ۔ یۄس پرکاشِکا شکتی چھِ، تٔتھۍ چھِ ونان پربھا۔ اور داہِکا شکتی یۄس چھِ، تتھ چھِ تیج ونان۔ پرکاشِکا شکتی یۄس چھِ، داہِکا شکتی بغٲر چھِ ہٮ۪کان یہِ روٗزِتھ۔ سوٗریہ تہٕ اگنس منٛز یُس پرکاشِکا تہٕ داہِکا دۄنوَے شکتی چھِ، ژٔنٛدرمس منٛز چھِ پرکاش شکتی، مگر داہِکا شکتی چھنہٕ تتھ منٛز کینٛہہ، کیازِ سُہ چھِ سومی شکتی تتھ منٛز، شیٖتلتا دِوان چھِ سُہ۔ یہِ ہسا چھُ میونُے سوروٗپ، یۄس یہِ امِچ پرکاش چھُ۔ یہِ چھُ میونُے سوروٗپ۔ یہِ پربھا تہِ یۄس زن چھِ، یہِ پرکاش تہِ یُس زن چھُ، یہِ تہِ چھُ تنماترایہِ سۭتی پٲدٕ گژھان۔ روٗپ تنماترایہِ منٛزٕے روزان، انتس منٛز تنماترایہِ منٛزٕے لیٖن تہِ گژھان۔ اگر سِری بھگوانس تہٕ ژٔنٛدرمس یہِ پربھا کڑو نٮ۪بر، پرکاش بغٲر کڑو، تیٚلہِ روٗد نہٕ یِمن استِتوٕ کِہیٖنۍ۔ چندرم تہٕ سوٗریہ گژھن نِستتو۔ پربھا تہٕ چندر، یُس زن پربھا چھُ، پرکاش چھُ، یِہوٚے چھُ ژٔنٛدٕر اور سوٗریہ روٗپ سۭتۍ چھُ پرکٹ گژھان۔ بھگوان چھُ ونان کہِ سۄ پربھاہٕے چھُس بہٕ، یۄس سوٗریہ نارائن سۭتۍ ژٔنٛدرمس منٛز پرکاش تہٕ تیج چھُ، سُہ چھُس بٕے۔ سُہ گژھٕ بٕے زانُن۔ پرنوا سرو ویدیشو۔ سارنٕے ویدن منٛز یُس پرنو اومکار چھُ، سُہ چھُ میونُے سوروٗپ۔ اومکار چھُ سارنٕے ویدن ہُنٛد پرنو۔ گۄڈٕنیتھ آسہِ اوم پرٛٮ۪تھ کُنہِ لیٖکھِتھ، پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ کُنہِ چھُ اُچارن یِوان کرنہٕ اوم شبدٕ سۭتی۔ اوم چھِ نیٖو برہمانڈٕچ۔ یہِ چھُ پرنو۔ یہِ چھُ میونُے سوروٗپ۔ کارن چھُ کہِ ساروی برونٛٹھ گوٚو پرنوٕے پرکٹ۔ اوم، اوم۔ اَمی منٛز درٛاو پتہٕ سورُے۔ پرنوٕ سۭتۍ چھِ ترٛپدا گایترٛی تہٕ ترٛپدا گایترٛی سۭتۍ چھِ ویدترٛیی گایترٛی تہِ پرکٹ گٔمٕژ۔ اس لیے چھُ ویدن ہُنٛد سار تہِ پرنوٕے۔ اگر اتھ پرنو نٮ۪بر کڑو امہِ منٛز، تہٕ ویدن ہُنٛد روٗپ روزِ نہٕ کِہیٖنۍ تہِ۔ پرنوٕے چھِ وید گایترٛی روٗپس منٛز پرکٹ گژھان، سُہ پرنو ہسا چھُس بٕے اتھ اومکارس منٛز۔ پرنوا سرو ویدیشو شبدا کھے۔ شبدا کھے گوٚو آکاش منٛزٕ، کھے گوٚو آکاش۔ شبد گوٚو آکاش۔ شبد چھُ تنماترایہِ سۭتی پٲدٕ گژھان۔ شبد چھُ تنماترایہِ منٛز روزان، انتس منٛز تنماترایہِ منٛز لیٖن تہِ گژھان۔ اس لیے چھُ شبد تنماترہٕے آکاش روٗپس منٛز پرکٹ گژھان۔ شبد تنماترایہِ بغٲر چھُ آکاش چھُنہٕ تیٚلہِ کِہیٖنۍ۔ سُہ شبد یُس تتھ منٛز چھُ، سُے چھُس بہٕ۔ آکاش تتوُک سار۔ پتہٕ چھُس ونان پورشم نشو۔ پورشم، پُرش تتو، نشو گوٚو پُرشن منٛز۔ منشن منٛز سار چیٖز یُس چھُ اصلی، سُہ چھُ پُرشارتھ۔ پُرش تتو یتھ ونو، سُہ گوٚو پُرشارتھ۔ سُہ چھُ بھگوان ونان، سُہ چھُ میونُے سوروٗپ۔ تہٕ یہِ پُرشارتھ کیٛاہ گوٚو؟ یہِ گوٚو نہٕ کہِ سنسارچہِ کامہِ منٛزٕے یوت کرو أسۍ پُرشارتھ، گرٕ گرہ کہِ کامہِ منٛزٕے یوت کرو أسۍ پُرشارتھ، بلکہِ واستوس منٛز چھُ نِتہِ پراپت پرماتما تتو سُنٛد انوبھو کرنُے منشن منٛز اصلی پُرشارتھ۔ مگر منشو مونمُت چھُ اپراپت، یُس نہٕ پراپت گژھن وول، تتھ پراپت کرنس منٛز پنُن پُرشارتھ چھِ تِم کران۔ پتہ یہِ گژھِ نہٕ پراپت، تٔتھۍ چھِ تِم پُرشارتھ کران۔ نشکرش چھُ یِہوٚے کہِ یُس زن وٕنکٮ۪ن چھُیی نہٕ، تتھ پراپتی منٛز منش پُرشارتھ مانان، سُہ چھُنہٕ پُرشارتھ اصلی کینٛہہ۔ کارن چھُ کہِ یُس نہٕ گۄڈٕنٮ۪تھ چھُیی، تٔمۍ سٕنٛدِ پراپتی منٛز نِرنتر چھُ سمبنٛد وِچھید کرُن۔ پرماتما چھُ گۄڈٕنٮ۪تھ تہِ موٗجوٗد، وٕنکٮ۪نس تہِ برابر، تہٕ سدا روزِ سُہ ہیوٗ۔ تٔمۍ سُنٛد ابھاو چھُنہٕ زانٛہہ گژھان، اس لیے چھُ پرماتما تتو سُنٛد اتساہ پوٗروک پراپت کرنُک یُس پریتن چھُ، کوٗشش چھِ، واستوس منٛز چھُ سُے پُرشارتھ۔ تمہِ کہِ پراپتی کرنہٕ منٛز چھِ منشہِ سٕنٛز منشتا۔ تمہِ بغٲر چھُ یہِ نِررتھک سورُے۔ کہِ بہٕ چھُس، یِہوٚے درٛاو أمِس شلوکہٕ منٛز کہِ بہٕ چھُس اوت پروت ہر کُنہِ منٛز۔ یہِ تُہۍ کٔرِو، یہِ تُہۍ کٲم کٔرِو، یہِ تُہۍ کینٛہہ پٔرِو، یہِ تُہۍ تہِ، تَمیُک یُس سار چھُ، تَمیُک تَتھ لَیہِ منٛز چھُس بٕے۔ یہِ اوس ٲٹھِم، أتھۍ سۭتۍ پَرو أسۍ نٔیِم شلوک تہِ وۄنۍ۔ تُہۍ کٔرِو نٔیِم شلوک۔ پُنیو گندھا پرتھویام چ تیجاسچاسمی وبھاوسو۔ جیونم سروبھوتیشو تپश्चास्मि तपस्विषु। पुण्यो गन्धः पृथिव्यां च तेजः च अस्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। پرتھویام گوٚو پرتھوی منٛز، پُنیا گوٚو پوِتر، گنٛد گوٚو گنٛد۔ وِبھاوسو، سُہ ہسا چھُس بہٕ۔ وِبھاوسو گوٚو اگنی منٛز، تیجا گوٚو تیج چھُس بہٕ۔ سرو بھوتیشو، سارنٕے بھوت پرانین منٛز چھُس بہٕ جیون تِہُنٛد، تہٕ تپسوین منٛز چھُس بہٕ تپ۔ یہِ چھُ اتنس امیُک مطلب۔ گوٚو، امہِ شلوکُک ارتھ چھُ، بہٕ چھُس پرتھوی منٛز پوِتر گنٛد، اگنی منٛز تیج، سمپوٗرن بھوٗتن منٛز تِہُنٛد جیون تہٕ تپسوین منٛز تپ۔ پٔتمہِ شلوکہٕ یُس وُنۍ پوٚتُس پوٚر اَسہِ راتھ، اَمہِ شلوک کہِ انُسار چھُ ییٚتنَس بھگوان ہر کُنہِ وستوَس منٛز سار روٗپَس منٛز پنٕنۍ ویاپکتا تہٕ آدھار تتو پرکٹ کران۔ کہِ پرتھوی ہُنٛد سار تتو یُس چھُ، سُہ چھُ گنٛد۔ اگنی ہُنٛد سار تتو چھُ تیج۔ سمست بھوٗتن ہُنٛد سار تتو چھُ جیون۔ تپسوین ہُنٛد سار تتو چھُ تپ۔ یہِ چھُس بٕے سورُے۔ ییٚتنَس چھِ یہِ کَتھ تہِ آمٕژ وَننہٕ کہِ بہٕ چھُس اگنی منٛز یُس تیج چھُ، سُہ تہِ چھُس بٕے۔ پرتھوی ہُنٛد کارن روٗپ گنٛد یۄس تنماترا ہُنٛد چھُ لکشہِ، یِتھے کٔنۍ چھُ رس شبدس منٛز سمجھُن۔ سرو بھوٗت شبد چھُ جیٖونُک واچک۔ سرو بھوٗت پرٛانی گوٚو سٲری پرٛانی یِم چھِ۔ شبد سمست ژراژر سجیٖو پرٛانین ہُنٛد واچک۔ جیٖون تتو چھِ تس پرٛان شکتی ہُنٛد ناو۔ پرتھوی گند تنماترایہِ سۭتی پٲدٕ گژھان، گند چھِ تنماترایہِ منٛزٕے روزان تہٕ گند چھِ تنماترایہِ منٛز لیٖن تہِ گژھان۔ گند گٔے سُگند۔ تاتپریہ چھُ کہِ گند بغٲر، سُگندِ بغٲر پرتھوی چھنہٕ کِہیٖنۍ۔ بھگوان چھُ ونان، پرتھوی منٛز چھُ سُہ پوِتر گند یُس چھُ اتھ منٛز سُگند، سُہ چھُس بٕے۔ گندس سۭتۍ چھُ ییٚتہِ آمُت پُنیو گندا، پُنیہ وِشیشن دِنہٕ۔ امیُک مطلب چھُ کہِ گند ماتر چھِ پرتھوی منٛز روزان۔ تتھ منٛز چھِ پُنیہ ارتھات پوِتر گند، تہٕ پرتھوی منٛز چھُ سوابھاوِک آسان، پرنتو دُرگند چھنہٕ کُنہِ وِکرتی سۭتۍ پرکٹ گژھان۔ تیجس چ اسمی وِبھاوسو۔ تیج روٗپس منٛز تہِ چھُ تن ماتراہہِ سۭتۍ پرکٹ گژھان، تٔتھۍ منٛز روزان، تٔتھۍ منٛز لیٖن گژھان۔ اگنی منٛز یُس تیج تتو چھُ، تیج بِنا اگر اگنی مانہون، تیٚلہِ چھِ سۄ نِستتو۔ کیازِ اگنی ونو تٔتھۍ یتھ نار آسہِ، یتھ تیز آسہِ زبردست، یُس نہٕ اتھٕ لاگنہٕ سۭتۍ اتھٕ دزِ۔ جیٖونم سرو بھوٗتیشُ، سارنٕے پرٛانین منٛز یُس اکھ جیٖون شکتی چھِ، ییٚمہِ سۭتۍ تِم زِندٕ روزان چھِ، یتھ پرٛان شکتی تہِ چھِ ونان، سُہ ییٚمہِ سۭتۍ سٲری روزان چھِ زِندٕ، تتھ پرٛان شکتی منٛز تہِ چھُس بٕے۔ تمی پرٛان شکتی چھِ تِمن پرٛانی ہٮ۪کان ؤنِتھ۔ پرٛان شکتی بِنا ہٮ۪کن نہٕ تِم کِہیٖنۍ روٗزِتھ۔ پرٛان شکتی ہُنٛد کارن چھُ پرٛان شکتی منٛزٕے روزُن۔ اور سۄ پرٛان شکتی چھُس بٕے۔ توے چھُ بھگوان ووٚن کہِ جیٖو آتما، آتما چھُس بہٕ جیٖو، بہٕ چھُس پرٛٮ۪تھ کُنہِ شریٖرس منٛز۔ تپسچاسمی تپسوِشُ۔ تپسوین منٛز چھُس بہٕ تپ۔ گوٚو دۄنٛد سہِشنُتا، یِم دۄنٛد جھنجھٹ، یِم برداشت کرنُک تپ یُس زن چھُ، واستوس منٛز پرماتما پراپتی خٲطرٕ یُس زن تپ یی کرنہٕ، کشٹ یی تُلنہٕ، سختی یی تُلنہٕ، مُشکِل یِن تُلنہٕ، تتھ منٛز نِروِکار روزُن چھُ اصلی تپ۔ تتھ منٛز برابر روزُن، سُہ برداشت کرُن چھُ تپ۔ یہِ گوٚو تپسوین ہُنٛد تپ۔ أتھۍ منٛز ہسا چھُ تپسوی روزان اور اتھ تپس چھُ بھگوان پنُن سوروٗپ مانان۔ اگر اتھ تپسوین منٛز یہِ تپ نٮ۪بر کڑو، تیٚلہِ روزِ نہٕ تپسوی تٔمِس ناو کینٛہہ تپسوی۔ کیازِ تِم چھِ ژالان سردی، گرمی، پرٛٮ۪تھ کانٛہہ چیٖز۔ تِم چھِ برداشت کران یہِ سورُے۔ کوتاہ گرم ٲسِن، تِم چھِ تتھ منٛز تہِ کران، کوتاہ ٹھنڈٕ ٲسِن، تتھ منٛز تہِ روزان برابر۔ اور تِم، سُہ گوٚو تپ، دپان یُس سُہ تپ چھُ تِہُنٛد، تتھ منٛز تہِ چھُس بٕے۔ تِہنٛدٮ۪ن أچھ قطرن منٛز تہِ چھُس بٕے۔ لہذا چھُس بہٕ اوت پروت سٲرسٕے منٛز۔ بھگوان چھُ پنُن آدھار تہٕ سرو ویاپکتا پرکٹ کران یِمن دۄن شلوکن منٛز۔ یہِ اوس ٲٹھِم تہٕ نٔوِم شلوک۔ پتہٕ وٕچھو دٔہمِس منٛز کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گُرُم۔